اسلام علیکُم دوستو، میانہِ طرفہٕ خٲطرٕ سٲری وٕچھن وٲلۍ سلام قبوٗل. بٕلیڈس وٲتۍ أسۍ نیس موٹٲرس پالپوراہس پٮ۪ٹھ چھِ وۄنۍ بٕلیڈس ایویلیبٕل، تُہۍ ہیٚکِو وٕچھِتھ، تُہۍ ہیٚکِو وِزِٹ کٔرِتھ. یہِ گوٚو بٕلیک ہیمر بٕلیڈ، ٹھیٖک چھا، آی ٹایپ بٕلیڈ، یہِ تہِ چھِ ایویلیبٕل. گریٖن گاڈُک چھُ ایویلیبٕل، تُہۍ ہیٚکِو وٕچھِتھ، یہِ تہِ چھُ ایویلیبٕل نایس موٹٲرٕس پالپوراہَس پٮ۪ٹھ. بیٛاکھ یہِ ماڈَل تہِ چھُ ایویلیبٕل گریٖن گاڈکُے، تُہۍ ہیٚکِو وِزِٹ کٔرِتھ تہٕ بٕلیڈ نِتھ. پنٛنٮ۪ن سارنٕے کَسٹمَرَن چھُس بہٕ اٮ۪کٕسٹرٛا پاوَر بٕلیڈ تہِ چھُ ییٚکیٛاہ ایویلیبٕل، تُہۍ ہیٚکِو وٕچھِتھ. بہٕ چھُس سارنٕے پنٛنٮ۪ن وٕچھَن والٮ۪ن رِکوٮ۪سٹ کَران، تِم کَرَن وِزِٹ، تِم نِن بٕلیڈ، برٛٮ۪ش کَٹر بٕلیڈ. اَوَنت چھِ بیٛاکھ اَکھ کَمپٔنی، زبردست کَمپٔنی چھِ یہِ تہِ، تہٕ یہِ تہِ اَننو اَسہِ اِنشاء اللہ رحمٰن. یہِ تہِ کَرو أسۍ سیل یَتھ. پَرُس تہِ کٔرۍ مےٚ یہِ سیل تہٕ یِہُس تہِ کَرو أسۍ اِنشاء اللہ رحمٰن یہِ سیل. تہٕ مےٚ چھِ پوٗرٕ اُمید سٲری وٕچھَن کیٛاہ چھِ وَنان یِم تہِ یَتھ وٕچھَن تِم یِن بٕلیڈ نِنہٕ خٲطرٕ. باقٕے وَسلام.